السلام علیکم. اسہِ چھِ آز اکھ پیشنٹ، أمِس چھُ ناو میٖما بیگم. یِم چھِ بانڈی پورہ پٮ۪ٹھٕ، یِم چھِ سی کے ڈی پیشنٹ. یور گۄڈنیُک وِزِٹ چھُ یِمن کوٚرمُت 7 سپٹمبر 2023 تہٕ آز چھُ 16 سپٹمبر 2023. اورٕ اوس یِمو اکھ کرٛیٹنِن ٹیسٹ کوٚرمُت، یہِ کِڈنی فنٛکشن ٹیسٹ، تتھ منٛز اوس کرٛیٹنِن 8.4. پتہٕ چھُ یِمو راتھ اورے بیٛاکھ کوٚرمُت اکھ ہفتہٕ دوا کھٮ۪تھ، اتھ منٛز چھُ آمُت کرٛیٹنِن 5.9. باقٕے پرٛژھو أسۍ پیشنٹسٕے کیاہ دٔلیٖل ٲس. ؤنۍتو تُہۍ، تۄہہِ کۭژاہ فرق باسیو؟ مےٚ باسیٚو واریاہ فرق. ییٚتہِ کٔمِس ڈاکٹر صٲبَس نِش گٔیوٕ تُہۍ؟ فیروز صٲبَس. علم ٲس گژھان، کَتھ چیٖزَس گٔے فرق؟ مےٚ اوس کھسان پھۄکھ. اچھا. تَتھ تہِ گٔے مےٚ فرق. اچھا. تہٕ بیٚیہِ اوس مےٚ گژھان دَم، تَتھ تہِ گٔیَم فرق. بیٚیہِ اوس مےٚ جوڑن آسان دَگ، تَتھ تہِ گٔیَم فرق. کِڈنی پرٛابلِم کوٗتاہ کال گوٚو؟ پرٛابلِم گوٚو مےٚ چلے کَلان. تُہۍ گٔیوٕ اَمہِ برونٛٹھ بیٚیہِ کٲنٛسہِ ڈاکٹر صٲبَس نِش؟ سُہ ٲسٕس بہٕ شیٖرِن باغ گژھان، تَتہِ گٔے نہٕ فرق کیٚنٛہہ؟ نہ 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 تَتہِ گٔے نہٕ فرق. مےٚ کھیٚو ہفتَس دوا ییٚتیُک، مےٚ حظ گٔے فرق. مونُکھ ڈایلِز، اَسہِ لوگُکھ یا ییٚتہِ ڈایلِز کیٛاہ تامَتھ، پَتہٕ حظ کھایے أسۍ تَیار. اچھا. پَتہٕ کھژٲے، دوٚپُس أمِس چھِ رَگ یِوان اَتھِ کیٚنٛہہ کِہیٖنۍ تہٕ أمِس چھِ ترٛاوُن یَپٲرۍ کِنۍ کیٛاہ تھام. اَسہِ نہ حظ گوٚو نہٕ پانَس یہِ مُطمِن کیٚنٛہہ کِہیٖنۍ تہِ نہٕ. پَتہٕ حظ کوٚر اَسہِ مولوٗم تہٕ آیہِ حظ أسۍ یور. اچھا. شُکُر خۄدایَس. ییٚتہِ کوٗتاہ مُطمَعین گٔیوٕ تُہۍ ییٚتہِ کہِ علاج؟ سٮ۪ٹھاہ دَہ دۄہ شُکُر. وۄنۍ گٔیوٕ تۄہہِ بیٚیہِ اَکُے ہفتہٕ؟ اَکُے ہفتہٕ، اَکُے ہفتہٕ. شُکُر تَس خۄدایَس کُن، کۭژاہ زبٲنۍ کَر. شُکُر شُکُر تَس خۄدایَس. چلو شُکُر خۄدا صٲب. شُکُر خۄدایَس. تۄہہِ کِتھ کٔنۍ بوٗزوٕ ییٚتیُک ہاے ویلنٮ۪س سٮ۪نٹَر؟ کوٗر حظ پاے بدل دوٚپ پھلٕے، پَتہٕ حظ آیہِ شُکُر خۄدایَس کُن، ہفتَس کھیوٚم یورُک دوا تہٕ گوٚو فرق. پیشَنٹ چھِ سی کے ڈی پیشَنٹ، گوٚو اَسہِ کِلنِکٔلی بہت فرق ہے تو سِمٹومیٹِکلی کِتنی فرق وہ اپنے خود سُن لیا.